Assistir na bomba romântica e eu me pedes a pai salvo o lamai que era muito terrível que me este e mais a minha de coxas caram porque são zikr se chalam نبیین ہندس بارس مز خاص کر یمس مقدس ہستی ہوں اس کلمچ پرام امس متعلق کیا چوائس عقید تھا یتھ مز چھو بیئی اخ اہم یس اس بڑ ضروری سمجھن چھو کہ وہی یس چھ آسان یہ چھ آسان خاص نبی سند خاطر یعنی غیر نبی اس ہیکن وہی ویسد کیا یہ تو چھ میں ہیکس عقیدس اصلاح کرو یس انسان غیر نبی آس اور ان پت کر دعویٰ کہ مے چھ وہی وسا تو یہ بڑ کت اللہ تعالیٰ بچین امہ چیز نش علماء فرما کہ امس انسانس دینس سان تعلق روزان تہس پائی کہ سو وقت غریبن تم دن نبر کہ یہ بڑھ گئی سائڈس اس انسان یم امہ چیز دعویٰ کور کہ مے ہسا چھ وہی وسا اس بڈگوم کرمشیر اسو تھی زان اور تمس شخصس ناؤ گلزار اس نے ایسا دعویٰ کیا تھا کہ علم حروف مقدیات علم میں عطا کر اس نے ایسا دعویٰ کیا واریہ کتن دعویٰ اللہ تعالیٰ بچائی اور بھی ساری باتیں حالانکہ سچ پانس دپان کہ بس راہی سلوک اخ اہم نمائند تو یعنی سچ پانس دپان بہ ہسا چھس طریقت پیر اور تمس گئے تم معاملات تہ یم سوشل میڈیا پہ واریا وچھن مگر چونکہ تم الگ چیز بشری تقاضا ہیکن گھت انسانس ہک سہو خطا گھت الگ چیز یہ ضروری مطلب تم کر غلطی تم کر غلطی مگر بیاکھ بدل چیز ہم میں بھی اس مز تس تیس غلطی آج رب پرد کرم ہاں یہ الگ چیز چونکہ گناہ جیسے زنا وغیرہ یہ گناہ ہے کبیرہ اگر یہ گھے اس کے لیے توبہ ہے امہ خاطر توبہ گسان انسانس مطلب غفلتس مز گو ات غلطی کن مگر بیاکھ گو شرعی معاملات مز پنی زبان چلاو اور یہ ون کہ حروف مقدیات ہند علم کور میں رب العالمین عطا یہ واریہ بڑ کت شریعت مز اور اوئی اکثر علماء کرامو لگو تمس پہ فتوا امہ علاقہ تہ کر تم غیر شرعی تم کان تو کات چھ ون یہ یت مطلب سون اخ عقید کہ وہی یس چھ یہ نبی سند خاطر خاص پتہ یس وحی الہی چھ تت کریو مے گوڑے بیان تت چھ ژور قسم الکا رویت صادقہ بل واسطہ تہ بلا واسطہ آ گو کہ کان فرشت ہی وحی ہے فیس ٹو فیس یعنی یس وحی گئی معراج مقدس نازل سو گو ہم کلامی یا یتھے کٹ موسی علیہ السلام اس کوہ طورس پہ کھسا ان پتہ گو روحیت صادقہ یعنی حضرت ابراہیم علیہ السلام یہ خواب ہاو آون کہ تہ چھ قربانی سندس دربارس منا اور بیاکھ گو انسان سندس
یس یہ نبی آسان امس علقہ تراؤن دلسی من تراؤن رب العالمین یہ طریق مگر ام ات من خاص یعنی کان فرشت یل وحی ہیت یہ نبی سن ون چھ کان ولی آسان یس ولی چھ آسان سو چھ تمس چھ علقہ گژھان تمس چھ علقہ گژھان مگر وحی چھن وسان ولی یس بیچ بیا چیز بیا عقید اس نبوت یس سچن قسمی کی سچ عطائی یعنی پن محنت سیت عبادت ریاضت سیت ہک نکان نبی بنت بلکہ رب العالمین یمس چن یس چن عزل بس سوی ہک نبی بنت یعنی پن زور سیت ہک نبی بنت کی یت ونان خود ساخت نبی یت کٹ مرزا غلام احمد قاجی پور پون پان دعوی کہ بس نبی حالانکہ اس نو یہ اور اتھے کٹ البتہ ولایت ولایتس اگر بت آو بیان ات قسم لکھمت علماء کرامو ولایت قصبی تو ولایت وحبی یعنی آگو مادر زاد کہ اللہ تعالیٰ آسن یہ ماجی ہند شکم مز ولی ولی بنوم ات حضرت شاہ عبد القادر جیلانی رحمت اللہ تعالیٰ متعلق کتاب یا حضرت سلطان سلطان العارفین رضی اللہ تعالیٰ تیس ربن توڑے سوزمت مادر زاد ولی اور بیاگو قصبی یعنی محنت کرا عبادت ریاضت کرا اور اللہ تعالیٰ یہ عبادت عید پسند یہ امس پن قرب عطا کر چونکہ ولی چھ میانو عزیزو ون تمس اس آسمان پیٹ ہوئی کتھا سمجھ ولی چھ تمس ون اس آب پیٹ ولی مانا چھو آسان قرب دوست وغیرہ امیک مطلب گو ولی گو سو حقیقت مز ولی کہ یمس اللہ تعالیٰ پنس قربس مز کیا آج دس مز جائے ہے اور اللہ تعالیٰ کمس پانس قربس مز جائے دے دیکھو یس احکام شریعت پابندی چھنا یس انسان قرآن تو سنت مطابق پن وتھن بہن یعنی یم سند وتھن بہن شون سنت مطابق وہ ولی ہو سکتا یہ نا اللہ تعالیٰ بچے کنش چی دون کلو بنگ ام پت لوگ تم بور شور ون اس دپو یہ ولی اس کو ولی نہیں کہتے اللہ تعالیٰ بچے کنش کر نماز مز نماز زائے اور ام پت دپس یہ ولی بلکہ اس نمازن حفاظت کرے اس نمازن حفاظت کرے وہ ولی ہو سکتا ہے کیا نماز چھ بڑ وسیع رب سن دربار اگر تھی وچھو نا چونکہ آج مقدس ایام چلن چھ معراج مقدس چھ نا چلن اگر تھی وچھو حضرت موسیٰ علی سلام یس معراج سبب بنو سبنی نماز حضرت موسیٰ علیہ السلام یس معراج سبب بنو سبنی نماز چونکہ یم سات حضرت موسیٰ علیہ السلام عرض کر درباری الہی یس مز ارنی بچس یسان دیدہ واپس آو جواب لن ترانی تو یہ ہکیو سون دیدار کریت کہ برحال یہ اسرار کر حضرت موسیٰ علیہ السلام نا اس گوس جلب حکم آو تو کرو کم تھی وچو پہاڑس کن ان ضرو الا جبل یعنی پہاڑس کن تھی تھی نگاہ اگر میانی تجلی ست پہاڑ قرارس رو میانی پرتو تچر چو ٹھیک ہے تیل ہکو تھی اگر نہیں صاف کر موسیٰ علیہ السلام وچھ پرتو تم آو نا ڈائریکٹ یہ ون کہ سنس تجلاس کن وچو بلکہ تم آو ون پہاڑس کن وچو
ییلی پہاڑ داڑی اللہ اکبر دپان علماء کرام ییلی پہاڑ اس پٹ رب العالمین پن پرتو تو اور پہاڑ کو ریس ریس پہاڑ کو ریس ریس اور موسیٰ علیہ السلام گئی گشی تاری کینچس وقت اس وان چی پت لیمٹ لیچ مز علماء کرام ست جی دو کیا آئیس لیو خود پھیکر چھپن پن نظریہ اور این پت یم سات موسیٰ علیہ السلام خوش اس مز آئی مگر دیدارچ طلب رود باقی دیدارچ طلب روز باقی یہ تریش ہمیں اللہ اکبر یہ رب العالمین پن حبیب دیدار کرنے خاطر بنائی ام پت یہ وصال گو محبست محبوبس اور تمچ عکاسی روز تہند چشمان مبارکن مز کیاز کہ نبی کریم صلی اللہ علیہ وسلم فرمو پانے ارائی تو ربی فی احسن صورت اس کو پنس رب سند زیارت ہے اصل حالت سو الگ چیز علماء کس تشریح کر مگر واضح تو بھائی امچ تشریح یہ یم سات موسیٰ علیہ السلام اس تمو اس ملاقات کورمت نبی کریم صلی اللہ علیہ وسلم سیت چورمس حجابس پہ اور یتھے واپس آئے اور یل سا عکاسی لب اللہ یمچ اخ پرتو یت شمس العارفین حضرت شمس پکی رحمت اللہ علیہ فرماما تورس تی سور گو پرتو پینے بکیا ونے یہ گو زہور اللہ تو ہو ہو چون در منے بکیا ونے یہ گو زہور پچھ تی بکی فرماما رفتار مختار اتشائی چونے تیمو کرپن نے آئی ات عکاسی حضرت شمس پکی رفت اللہ علیہ تو بارحال یل تی وچو حالانکہ کوہی تور ہک نیت موسیٰ علیہ السلام گئی گشی تاری اور ام پت یل نبی کریم صلی اللہ علیہ وسلم نواز نہ آئی اور یم سات تمو واپس تشریف ہون موسیٰ علیہ السلام یتھی چشمان نازن کو نظر ترو اور یمن سا پیاس اس یا سا تریش اس اور تم کو بے اظہار چونکہ یہ محبت اس تریش یس چھ یہ چلان انسان یہ چھ مٹن اللہ یہ حضرت جنید بغدادی ایک ساتھ تشریف فرما کم تان صاحب سوز امس خط یتھ خط سوز دس حضرت اہس بحر وحدت مز تریش چمت اہس تن پہ مالا ہوشا حالا یہ اکس سالک سن خط حضرت جنید یتھ وچ ہوا ام لکھ واپس دس یہ لکو یہ سمندر سمندر مگر تریشی چھما یہ وسط پیمان بان کس اور یم سات موسیٰ علیہ السلام چونکہ تریش بڑے گئی اور یمو ان مزس واسطہ وی نماز چونکہ رب العالمین نا پانچ وقت عطا کر دک حضرت تہذ امت متوسط تم ہن بور ثلت یہ گئی واپس یوتان گسان ہر چکرس پہ پانچن نمازن ہز کمی گسان اور موسیٰ علیہ السلام نئی لٹ نبی کریم صلی اللہ علیہ وسلم ہند چشمان مبارکو ہند واسطہ اللہ تعالیٰ سیدار اس نتھی یور طلب کرنس پہ اس یو پرتو تورن تی ثور اللہ اکبر تم وچھو تو چشمان مناز کیا اور واسطہ کیا بنو مزس گویا موسیٰ علیہ السلام ہندس معراجس واسطہ سان پانچ نماز اس کس قدر تم بھائی فرمو بعض فرماؤ یہ قول اور بعض فرماؤ حدیث الصلاۃ معراج المؤمن یہ عروج اتھ زمان آ گو عروج یعنی چڑھنے کا آلہ معراج مان بھی ہیور کھسن یعنی کشر پہ ون ہیڈ چونکہ نماز انسانس ترقی کن تہ واتن چس نا یہ اخ مان اور بیاکھ گو امیک مانا اس امیک ون مانے عرفی سہ گو ملاقات سہ گو ملاقات چونکہ ات مخری سٹیج
یس محبس تو محبوبس کیا گو ملاقات نماز چھ ترقی ہند راز تی اور نماز چھ محبس تو محبوبس ملاقات چھنا اس کتسا قدر چھ یمن نمازن کر ون ون مین عزیز یت نہ حض نماز پڑ اس ونکن مگر تیل کیاز چھ عروج ترقی کیاز چھ سہ مکاشپ کیا سان نظر کیا یل گا سن دل کیا کشاد گا پاک گا یہ گھر سوال مگر میانو عزیزو یس اس نماز پڑھو نماز برو لازمی عقل حالات حلال غذا گھنٹہ ون یت اس گڑ مشکوک غذا کھو سہ غذا کھو یت مز اس پی کس چیز چھ صحیح کس چھ صحیح کر بزرگ ون یل تم نش گا تم بڑ کھ ون رز کھ تم دپان لکھ آز حرام تو حلال کت کر یہ گو ازکس دورس مز ہون مازس گدو ٹھاڑ تم فرماوا یہ گو ہون مازس گدو ٹھاڑ گدو ٹھاڑ گدو ٹھاڑو کوکڑس یا ٹھاڑو کٹس یل سہ حلال آس گڈکن وچو سن بیس وچو ماں ون ونکھ مے نہ کر یہ اور چھس بہ درست طریقس پہ پڑا پکنا یا یہ کاربار حض کور مے یہ صحیح طریقس پہ پکنا کر چھس بہ کر ون جیسے بہ انسان چھس اور بھس گاڑ پکنا گاڑ چلاوا میون کاربار ڈیوری مثال یس مے یہ گاڑ ان مے ونو میانو عزیزو اگر مے کس ظلم کرت آز دہ روپیے تجم یہ دہ روپیے آس مے ات رقمس مز رلان یت رقمس مے یہ گاڑ مل کتھ آئے سمجھ اور چونکہ ات مز گئی نا یہ ملا رن وی ہوں مثال ون بہت ون اس آب بالٹین ات مز گو پیشاب قطر وی ہوں یہ پیشاب قطر الگ کرت آب بالٹین نش ون کت کٹ کر ہون یہ آب قطر یہ پیشاب قطر اس لیے چھ بالٹین بالٹین ون دود بالٹین ات مز گو شراب قطر ون کت کٹ کر متعین کہ یت قطرس مز چھ یت گلاسس مز چھ امیک مطلب گو یہ ون غیر متجزی ات مز ہوں نی شراب جز الگ کڑت اگر سنس کاربارس مز حرام چھ دہ روپیہ رل ون کت کٹ ون اگر یہ کاربار پھلو اخ گڑ نا ز گاڑ اخ کپڑ تھان دہ کپڑ تھان ون کت کٹ کرو اس متعین یہ تھان چھ مے ہزار روپیے ہند یہ حرام روپیہ یل اس بنیاد کھت حرام روپیے سات اور پتہ امی ست پول اس عیال امی ست کر وچھو اگر تم وچھو نا میانو عزیزو بر کال آس مسجد آس خان آس نا وگئی آس نا سادگی مگر اطمینان تو آرام بزن کرو تھی ون عرض اللہ تعالیٰ دنو زیادہ ترقی یت پینلنگ ست ڈوک ترت تہ مز دیا مے گارنٹی کان کہ یہ پینلنگ اس رب سند فضل ست حلال پونسو سر کر اگر یہ بچھت یت پہ سجدہ کر ظاہری نجاست یہ کھڑوین چی ہوت کھ یہ بہ روزان وہاں بھی یہی بات ہوتی بہ گھر شہر یہ تک کھ بہ کر تو عرض یت ٹاٹس پہ اس رب سند خاطر یہ سجدہ دو اس چھا یقینی قابل یہ میں نے اس پیسے سے لایا ہے جو میرے خون اور پسینے کی کمائی یت مز سوری اجزا کیا یہ کھوچ بہ ون یہ اخ ملازم پیش امس گورمنٹس دن سات گھنٹہ مکمل ات مز امس تھومت
گورمنٹن اکھ گنٹہ چاہ گو اس گیپ کھین چین باقی چیزن امس مکمل شہ گنٹہ دی اگر ام ساڑ پانچ گنٹہ دیت اور اوڑ گنٹہ کور اوڑ یور ام اڑ گنٹہ یس کمائی یہ تنخواہ مجھ ان ام اڑ گنٹہ سہ کم نہ کر اور ام پتہ یہ تنخواہ ان یہ کیا بن اور یہ رلو یہ جیسے گبنہ فاحش تو گبنہ یوسف یہ دکانداری نہیں کر کتاب البویو وغیرہ یہ پڑھو تجارت بحث جیسے گبنہ یسیر جائز یہ رومال دہ روپین یت مجھے جائز گبنہ یسیر یعنی سہ منافع یم سن گراکس مشکل گیا گو گبنہ فاحش یعنی سہ نفع یمک نمے شریعت اجازت دیوان وی زن اس یہ پنچہ روپین رومال اوڑ آو گراک دس رٹ سا یہ پانچ روپیے کتھ آیا سمجھ یہ مے شریعت اجازت دیوان کہ ام پتہ تھوک امس یہ پانچ روپین اور پانچ روپین پہ اس مے شریعت دپن نیر سا یل ٹی آئی پنچہن چی ٹھن ترہن پانچ روپیے گئی چانہ خاطر درست مثال ہتس چیز نیر سا دہ روپی چانہ خاطر ات مز درست کیاز چون محنتان چھت بہت دکان کرائے چھ دہ پن خرچات باقی چیز اس لیے اس چیز ٹھیک ہتس روپیس چھ ات مجھ ٹھیک دہ روپی منافع ٹھیک اس چیز ٹھیک دہ روپین چھ یہ کن کہن روپین کیاز اکھ روپے چانہ خاطر ٹھیک مگر ون اس مے دہ روپین اس یہ لگو اس گراکس پانچ روپیے اصل مالک ہوت علاوہ گو نا تو وی یہ امی کمائی سی بنو اس پن بیس اور امی مجھ بہت کھیو میون عیال تھی ورو با خدا کیا ہو بہت کت ہی ون یا ضمن کت اس کہ یم سات یہ نماز بنے موسیٰ علیہ السلامس دیدار معراج سبب ہم تو دن میں پانچ مرتبہ پڑھتے ہیں سون دل کیا تیوت گا سانی چشمہ کیا تیس گا سن کن کیا تر سیماس لائق گسان یہ سان بزرگن سیمات دراصل نماز ہند آداب مکمل کر فی کن چیز آداب یوتان کن چیز آداب یہ مکمل کر تیت کال تم چیز فیضان ملان جیسے معراج صاحب یہ بہت ہچن تھی کن سات یل نماز پرو نماز برو نماز ہند آداب اور یوتان تقبیر تحریمہ یہ سرحد رکنس تو شرائط درمیان یہ سرحد مگر ام برو رب العالمین پانچ چیز تھے ان تھی شرائط نماز ون اور شرائط نمازن من ابتدا گھان پاکی سک تہارت ات آو شریعت مز مطلق تہارت ام ون قبلی چی ہو تہارت ام ون بدن چی ہو تہارت ام منچ جائے ہزی ہو تہارت ام ون مطلق تہارت پاکی چھ ضرورت شریعت اور یس یت یت چیزس میں واٹ آس نماز سی تمیچ پوکی چیز آسی بے شک ونی اگر انسان سن ذہن اس گناہ سید بنیت ونی اگر انسان سن دل اس گناہ سید بنیت ونی اگر انسان سن وجود اس گناہ سید بنیت ونی اگر انسان سن کپڑ اس گناہ سید بنیت ونی اگر انسان سن جائے نماز اس گناہ سید بنیت ونی اگر انسان سن سوچ اس گناہ سید بنیت تو یہ نماز آپ کو کس عروج تک لے جائے کت معیار آج نا معراج شریف کو تذکر اور یہ توف توڑ امی رول سن صدقہ چھ نماز اور یہ نماز چھ نا واٹ محبس تو محبوبس ہم تو ہر روز پڑھتے ہیں مگر ہمارا نصیبہ کب بیدار ہو جائے امہ خاطر چھ نا پن وجود صاف ام خاطر تیار گھن
کیاہ أسۍ یُس تقبیح تحریٖما چھِ کَران تقبیح تحریٖمُک مطلبٕے چھُ کہِ حرام گوٚو حرامٕے حلال چیٖزے آپ پر حرام ہو جاتی چھِنا گژھان سلامہِ جواب دیُن کیٛاہ چھُ وٲجِب چھُ سلام جواب دیُن چھُنہٕ حظ وٲجِب اگر أسۍ سلام کَرو یہِ چھُ سُے مگر اَمیُک جواب دیُن چھُنہ وٲجِب میانیو عزیٖزو اگرے ژٕ نمازِ منٛز اوسُکھ کٲنٛسہِ کٔرٕے سلام اِجازت چھا اگرے گَرِ نماز آسٮ۪کھ کانٛہہ کٔرِ سلام ژےٚ چھُے اَمیُک جواب دیُن لٲزمی دِیَکھ نہٕ گۄناہ کار گوٚو لیکن نماز میں ہو کوئی سلام کرے آپ نے جواب دیا تو آپ کی نماز ٹوٹ جاتی ہے تم چیز یم قائم ثواب چھ مالس ماجو تعالو حکم چھو کہ اگر انسان نفلی عبادت مز آس مول یا موج کری آلو نماز چھ ژٹن بے شک یمن حظ أسۍ آز کھکھڑ دِوان یم حظ أسۍ ترٛاوان چھِکھ آز پَسہِ پُش کُنہِ کَمرَس منٛز آز چھُ مےٚ یارَن دوستَن یُن اَتہِ گژھِ نہٕ مےٚ اِنسَلٹ گژھٕنۍ مقام حظ اگرے ژٕ نفلی عبادتَس منٛز آسٮ۪کھ اللہ اکبر بٔلکہِ چھُ فُقہاو بُتھِ ووٚنمُت اگرے ژےٚ نفلی روزٕ آسی مول دِی حُکُم روزٕ پھٕٹراو بٔلکہِ خانٛدار سُنٛد مقام تہِ چھُ یِہوے فرماوان اگرے خاتون نفلی روزٕ تھایہِ اور خاندار اجازت دِیَس نہٕ کیٚنٛہہ توڑ دِنا مگر ییٚلہِ فرضی تقبیری تحریٖما آسہِ اَتھ منٛز چھُ اِجازت گویا مومن موج تہِ اگرے اَسہِ اگرے فرض نِوان چھُ تقبیری تحریٖما کوٚر وٲجِبُک تقبیری تحریٖما کوٚر مول موج کَرِ آلو اور جواب دیُن چھُ لٲزمی أکِس بَچَس مگر اَمہِ ساتہٕ کیٛاہ اَتھ تہِ چھُس نہٕ جواب دیُن کیٚنٛہہ اور ییٚمہِ ساتہٕ اَسہِ تقبیری تحریٖما کوٚر میانیو عزیٖزو اس کے بعد ہمیں جب حلال چیٖزو سے کٹنا ہے حرام چیٖز چھَنہٕ کَٹٕنۍ اور وۄنۍ ییٚلہِ حرام ہٮ۪تھ اَسہِ تقبیری تحریٖما کوٚر کۄس نٮ۪ماز گژھِ کۄس حظ نٮ۪ماز گژھِ ژٕ چھُکھ آسان مِراج صٲبَس پٔتۍ کِنۍ اَدٕ شامَس صُبحَس پیٖشنَس اگرے أمِس تھوڑا رُکو گوٚو زیوٗٹھ پَہَم سجدٕ گوٚو زیوٗٹھ پَہَم نماز گٔے زیٖٹھ پَہَم قۄرآن شریٖفٕچ تِلاوت گٔے توٗل پَہَم بَس ژےٚ چھُے غُصہٕ کھَسان اَمیُک مطلب کیٛاہ گوٚو ہے مِراج صٲب کَر حظ نٮ۪ماز تھوڑا مُختصر کیٛازِ مےٚ حظ چھِ گَرِ بَچہِ یہی کَہوٗن ہے مِراج صٲب کَر حظ نٮ۪ماز مُختصر کیٛازِ مےٚ حظ یی نہٕ گرٛاکھ اَمیُک مطلبٕے چھُنا چٲنِس دیٖنَس منٛز چھُ دُنیا ژوٚمُت بے شک ہے اَمیُک مطلبٕے چھُنا ییٚلہِ نہٕ ژےٚ برداشی چھُے توٗل تھوڑا نٮ۪ماز چھُن ییٚلہِ نہٕ ژےٚ برداشی چھُے تھوڑا بہت مسجِد منٛز بیٚہنَس ژےٚ چھُے نہٕ قرارٕے اور یِمن رۄپیَن ہُنٛد ژےٚ خُمار چھُے یِمن ہُنٛد خیال ژےٚ نمازِ منٛز چھُ یِمن وہی رُپیہ لے کے آپ مسجد کو دے رہے ہے تتھ مسجد منٛز کُس سکوٗن آسہِ کُس اطمینان آسہِ کٕم نماز آسہِ چھُ اکھ سُہ بَڑٕ صاحبِ دِل بُزرگ کہِ تِم چھِ فرماوان نار دِیو زٔمیٖنَس بیٚیہِ آسمانَس قاب بُت خانَس مےٚ چھُم اِنکار أمِس بُزرگَس چھُ ناو وَنان چھِس کٲشِر پٲٹھۍ رحمان تھٔدۍ بُزرگ چھِ یِم مطلب سُہ چھُ وَنان اللہ تعالیٰ بَچٲیِن مسجِد ہُنٛد اِنکار نہ سُہ چھُ دَپان گۄڈٕ یُس یہِ قابہٕ چھُ اَتھ منٛز یِم دُنیِہِکۍ بُت چھِ تھٲیِتھ سَجٲیِتھ اور گۄڈٕ کَر یِہوے مِسوار ییٚلہِ یہِ مِسوار مار کَرٮ۪کھ پَتہٕ ییٚلہِ یَتھ مسجِد منٛز اَژٮ۪کھ پَتہٕ تٔری ژےٚ فِکرِ سۄ اَصلٕچ نٮ۪ماز اَدٕ تٔری ژےٚ سَمٕجھ نٮ۪ماز کیٛاہ چھِ اور گۄڈٕ ییٚلہِ ژےٚ یِہوے وٲران کوٚرُتھ یہِ قابہٕ بُت خان بَنووُتھ یَتھ منٛز مالُک بُت کھڑا کوٚرُتھ اہل عیالُک بُت کھڑا کوٚرُتھ اور
اَمہِ پَتہٕ چھُکھ اَژان یَتھ خانَس منٛز، گۄڈٕ کَر یہِ خانہٕ آباد، پَتہٕ اَژ یَتھ خانَس منٛز، پَتہٕ ییٚلہِ نٮ۪ماز پَرکھ، پَتہٕ ییٚلہِ تقبیٖری تحریٖما کَرکھ، سُہ تقبیٖری تحریٖما آسہِ صحیح مانَن منٛز تقبیٖری تحریٖما. بے شک. وۄنۍ ییٚلہِ أسۍ یَتھ منٛز چھُنہ آسان پُٹِتھ سُے بُت، پَتہٕ ییٚلہِ یور ؤتھۍ تقبیٖری تحریٖما کوٚر، معراج صٲبَن کوٚر سوٗن ذرا توٗل پَہن، بَس ہُمِس چھِنا بُت کھینچان. بے شک. معراج صٲبَن کوٚر ہنا رُکوع تھوڑا زیوٗٹ پَہن، بَس اَسہِ چھِ نَٹھ لَگان. معراج صٲبَن کوٚر ذرا قادٕ زیوٗٹھ پَہن، اَسہِ چھِ پریشٲنی گژھان. کیٛازِ بُت چھُنہٕ دَراصل چھُنہٕ اَسہِ یہِ کعبہٕ آباد کوٚرمُت کیٚنٛہہ، اَوَے چھَنہٕ یَتھ مسجِدِ منٛز. ییٚلہِ گۄڈٕ دِلُک کعبَے چھُ خراب گوٚمُت اور پَتہٕ ظٲہری کعبَس کُن اِقتِدا کٔرِتھ کیٛاہ گژھِ؟ ییٚلہِ نہٕ سانہِ روٗحٕچ اِقتِدٲوٕے چھُ درُست، ییٚلہِ نہٕ سٲنِس روٗحَس چھُ گۄڈٕ واسطَے سٲنِس رۄبَس، پَتہٕ یَتھ تٔمۍ پَنُن گَرٕ ووٚن تُکُن اِقتِدا کٔرِتھ کیٛاہ گژھِ؟ اَوَے چھُ میانیو عزیٖزو سانٮ۪ن نمازَن منٛز سُہ سوز آسان، اَوَے چھُنہٕ سانٮ۪ن نمازَن منٛز سۄ چاشنی آسان کیٚنٛہہ، اور یِہوٚے چھِ سۄ نماز یۄس اِنسانَس مٔنزیٖر مقصوٗدَس چھِ مانان، اور یِہوٚے چھُ سُہ مُقدس رٮ۪تھ، اور یَتھ منٛز یَتھ رٮ۪تَس منٛز چھِ سۄ مُقدس راتھ یِنہٕ واجِنۍ یَتھ رٲژ منٛز رب العالمیٖنَن نَوروز نبی کریٖم صلی اللہ علیہ وسلم مُقدس تحفَس. بے شک. یہِ چیٖز ہیوٗ چھُنہٕ اَسہِ حٲصِل گژھان تُہۍ کانٛہہ تہِ وٕچھِو تُہۍ اَکثر سانٮ۪ن نٮ۪مازَن منٛز چھُنہٕ سکوٗن کیٚنٛہہ. أسۍ چھِ نٮ۪ماز پَران، نٮ۪مازِ ہِنٛز خاصیت چھِ کہِ یہِ چھُ اِنسانَس فحشاتو نِش رُکاوان، بُرٲیو نِش تہِ رُکاوان، مگر اَفسوٗس چھُ ہم تو آتے ہیں نٮ۪ماز پَرتے ہیں، نٮ۪ماز پٔرِتھ اَمہِ پَتہٕ پنٛداہ مِنَٹ باد چھِ أسۍ تی کیٛازِ چھِ کَران؟ یہِ چھُ نٮ۪مازِ ہُنٛد قصوٗر کیٚنٛہہ. دَراصل چھِ سانٮ۪ن نٮ۪مازَن ہُنٛد اَصٕل چھُ فطوٗر کہِ أسۍ چھِنہٕ آدابَن ہٕنٛز رِعایت کَران کیٚنٛہہ. اَوَے وَنیٛاوٕے ژےٚ رب العالمیٖنَن ییٚلہِ اِراد ژےٚ آسہِ نٮ۪ماز، ییٚلہِ ژےٚ اِراد آسہِ رۄبہٕ سٕنٛدۍ دربار کھڑا گژھُن، ژٕ کَر کٲم، گۄڈٕ چھَلکھ ژٕ پَنٕنۍ ژور چیٖز، یہِ چھَل بُت چھَل، نَرِ چھَل، کھور چھَل، کَلَس کَرنہٕ صاف. یِمے ژور چیٖز ٲسی نہ چھَلٕنۍ، یِم گٔے اِبتِدٲیی بٔڑۍ آداب. ژٕ چھُے بُت چھَلُن، کیٛازِ چھُ یہِ چھَلُن؟ یہِ چھُ نٮ۪مازِ ہِنٛدیو آدابو منٛز، یعنی ظٲہری نجاست نِش کَر گۄڈٕ پَنُن بُت صاف، اور پَتہٕ یُس یہِ بُت چھُنا اَتھ منٛز چھِ أچھ، بٲطنی نجاست نِش تھاو پَنٕنۍ أچھ پاک، ژٕ ترٛاو کۄلکَس، یعنی ظٲہری بدبوٗ نِش تھاو کیٛاہ پاک پَنٕنۍ، بٲطنی بدبوٗ چھِ وۄنۍ گۄڈٕ اَمہِ نِش تھاو پَنٕنۍ بٲژ، غیبت نِش چُگُن کھوٗری نِش تھاوان، اور یِتھٕے کٲٹھۍ نستہِ بوٚرُتھ ژےٚ آو، نستہِ کیٛاہ اوس؟ چوٗنٛکہِ شہوتُک تعلُق چھُ نستہِ سۭتی، چھُنا؟ بے شک. شہوانیاتُک تعلُق چھُ نستہِ سۭتی، ییٚلہِ ژےٚ آوُے وَننہِ کہِ نستہِ یعنی پَنٕنۍ نَس، ییٚلہِ ژٕ أمِس سۭتۍ مُشُک ہٮ۪کھ اَدا، ژےٚ آوُے وَننہِ شہوانیاتو نِش تھاو پَنُن نفس، ژےٚ آوُے وَننہٕ نٔر چھَل، اَمیُک مطلب یہِ چھُ کہِ ظٲہری نجاست نِش تہِ تھاو نٔر پاک، مگر گۄناہ رَٹنہٕ نِش، حرام رَٹنہٕ نِش تھاو نٔر پاک، ژےٚ آوُے وَننہٕ ژٕ چھَل گۄڈٕ ہٮ۪تھ پَنٕنۍ کھور، کیٛازِ ظٲہری نجاست نِش تھاو پاک پَنُن گۄڈ پَنُن کھور، مطلب کیٛاہ؟ حرامَس کُن پَکُن، غلطَس کُن پَکُن، گۄناہَس کُن پَکُن، اَمہِ نِش بَچاو پَنُن کھور. أسۍ چھِ دۄہَس پانٛژھِ لَٹہِ، تیٚلہِ حظ ؤنِو اَسہِ چھُ گَرِ تہِ اَمیُک اِنتِظام، اَسہِ چھُ ییٚتہِ تہِ اِنتِظام، أسۍ چھِ وَتَن پٮ۪ٹھ تہِ اَمیُک اِنتِظام کَرُن، مگر یُس اَصلہِ مقصد چھُ اَسہِ وُزوٗک، اَمہِ نِش چھِنہٕ أسۍ بَچان.
چھِ آسان آفِسَس منٛز ییٚتہِ اوس اَسہِ پانٛژَن نٮ۪مازَن اِشارٕ کہِ ییٚمہِ نِش بٔچِو، اَمہِ پَتہٕ ییٚلہِ ژٕ نٮ۪مازِ نِش نیرِکھ اور ژٕ بیٚہکھ آفِسَس منٛز ناپانا مےٚ چھُ یہِ اَتھٕ وٕنۍ کیٛازِ مےٚ آو اِشارٕ گۄناہ نِش بَچاو پان. ژٕ ییٚلہِ دُکانَس پٮ۪ٹھ آسٮ۪کھ اور اَمہِ پَتہٕ ییٚلہِ کانٛہہ آیاو تہٕ سَمجھ لیتا نہ یہِ اَتھٕ چھُ مےٚ وٕنۍ چھوٚلمُت وۄنۍ چھُنہٕ مےٚ یہِ گَنٛدٕ بیٚیہِ کَرُن کیٚنٛہہ. میون جوان ییٚلہِ نٮ۪مازِ فجرَس ژایاو اور وۄنۍ ییٚلہِ یہِ وۄنۍ سکوٗل نیرِ ہا کالیج نیرِ ہا آفِس نیرِ ہا یہِ سَمجھِ ہا نہ مےٚ چھُ بُتھ ژھوٚنمُت مےٚ چھُ وٕنۍ أچھ چھٔجمَژٕ کیٛازِ نجاست نِش یہِ پاک اور وۄنۍ چھُنہٕ مےٚ اُکُن ییٚلہِ میون عزیٖز بیٚہہِ ہا دُکانَس پٮ۪ٹھ ییٚلہِ میون بُزرگ بیٚہہِ ہا دُکانَس پٮ۪ٹھ یہِ دَپہِ ہا نہ مےٚ چھِ نٮ۪مازِ فجرَن کۄلگَس کٔرمٕژ مےٚ چھُ پَنُن ٲس کوٚرمُت پاک وۄنۍ چھُم نہٕ یہِ کیٛاہ ناپاک. ییٚلہِ میون جوان کھور چھٔلہِ ہا صُبحٲے نٮ۪مازِ فجرَس پٮ۪ٹھ اور اَمہِ پَتہٕ کیٛاہ کَرِ ہا کٲم وۄنۍ دَپہِ ہا نا بہٕ کیٛاہ کَرٕ یَس اَتھ پارکہِ منٛز بہٕ کیٛاہ چھَس اوٗرۍ مےٚ چھُنہ صُبحٲے پَنُن کھور چھوٚلمُت وۄنۍ چھُنہٕ مےٚ یہِ ناپٲکی کُنہِ. اور ییٚلہِ اِنسان یِتھ کٲٹھۍ بَچہِ ہا اَمہِ پَتہٕ بَچہِ کیٛاہ کَرِ ہا وضوٗ کٔرِتھ نٮ۪ماز پَرِ ہا اور ییٚلہِ مُسلسل یِہوٚے نٮ۪ماز پَرِ ہا اور آدابَن ہُنٛد خیال تھایہِ ہا اَمہِ پَتہٕ بَنہِ ہا یہِ عروٗجُک سبب یہِ نٮ۪ماز. اَمہِ پَتہٕ بَنہِ ہا مُلاقاتُک سبب یہِ نٮ۪ماز. تیٚلہِ حظ سیٖنَس پٮ۪ٹھ اَتھٕ تھٲیِتھ مُختصر اَسہِ منٛز کۭتیٛاہ چھِ تِم یِم حضوٗری چھِ چھا کانٛہہ بُزرگ یُس حضوٗری چھُ تۄہہِ چھا یہِ بوٗزمُت اَمہِ برونٛہہ کُس حضوٗری چھِ وَنان یِم ظٲہری یا بٲطنی آسہِ نبی کریم صلی اللہ علیہ وسلم ہِنٛدِس دربارَس منٛز توجری دِژمٕژ. چھا اَسہِ منٛز کٲنٛسہِ مقام زانٛہہ پَنٕنہِ زِندگی منٛز کٲنٛسہِ گوٚمُت یُس مطلب عالمِ روٗحیاہَس منٛز یا عالمِ بیدٲری منٛز اللہ تعالیٰ ہَن آسٮ۪س تیُتھ مرشِد صادِق ادا کوٚرمُت کہِ ییٚمۍ أمۍ سٕنٛز یہِ آسہِ کیٛاہ وجوٗدٕچ تَن مُکمل پٔیمٕژ أشکٕچ کونٛدِ منٛز اور اَمہِ پَتہٕ آسہِ کیٛاہ کوٚرمُت وقتہٕ کوٚرمُت اور تِم تہِ چھِ اسلاف جیسے حضرت علامہ جلال الدیٖن سُے چھِ تھدِ پایہِ بُزرگ فرماوان چھِ بُزرگ تِہنٛدِس سیٖرتَس منٛز دُسَتھِ لَٹہِ چھُ یِمن حضوٗری دربار حٲصِل گوٚمُت. تِم تہِ چھِ بُزرگ اَوے چھِ یِمن مُتعلِق چوٗنٛکہِ علمِ حدیٖثَس منٛز اوس یِمن یَدِ طوٗل حٲصِل علمِ حدیٖث چھُ یِمو اور فرماوان ییٚلہِ یِمن کانٛہہ حدیٖث اوس نہ اَمہِ کِس سندس پٮ۪ٹھ شک گژھان اور اَمہِ پَتہٕ ییٚلہِ واریاہ کوٗشِش ٲسۍ کران کہِ یُس حدیٖث چھا وۄنۍ اَمِچ سند چھا درُست کِنہٕ نہ فرماوان یِم ٲسۍ رجوٗع کران یِم ٲسۍ اللہ اکبر فرماوان دربارِ رِسالت منٛز اوس اِشارٕ یِوان یا یِتھٕے کٲٹھۍ اَگرے تُہۍ وٕچھو یۄس بُخاری شریٖف چھِ نہ بُخاری شریٖف بُخاری شریٖفس کیازِ چھُ یوٗت اللہ تعالیٰ ہن اعزاز دیُتمُت اور بُخاری شریٖف کیازِ چھِ ییٖژ مقبوٗلہِ عام کِتاب چوٗنٛکہِ حضرت امام بُخاری رحمتہ اللہ علیہ کَتہِ چھِ یہِ مُرتب کٔرمٕژ کَتہِ چھِ لیچھمٕژ شباش أسۍ چھِنہٕ حظ سٲری دَپان یہِ چھا حدیٖث بُخاری یَس منٛز چھِنہٕ حظ وَنان مگر اَسہِ چھَنہٕ اَمیُک بیک گرٛاوُنٛڈٕے پَتہ. اللہ اکبر فرماوان ییٚلہِ یِمو آ حدیٖث کٔرۍ بُخاری شریٖفٕکۍ جمع اور اَمہِ پَتہٕ ییٚلہِ اُہُنٛد ترجمت الباب یعنی یَتھ أسۍ ہیڈِنٛگ چھِ وَنان یَتھ أسۍ ہیڈِنٛگ فرماوان یِم گٔے پَتہٕ مدیٖنہ پاک اور اَمیُک ترجمت الباب گوٚنڈُکھ اللہ اکبر فرماوان یِم ٲسۍ رجوٗعس منٛزٕے آسان دربارِ حضوٗرس منٛزٕے آسان تورے اوس اِشارٕ یِوان ترجمت الباب کَمہِ انداز چھُ کَرُن. یہِ چھِ سانٮ۪ن اسلافن ہٕنٛز تواریٖخ یہِ چھُ سانٮ۪ن اسلافن ہُنٛد کِردار روٗدمُت مگر کِتھ کٲٹھۍ حرام کھٮ۪نہٕ سۭتۍ کِتھ کٲٹھۍ حقس تہٕ نا حقس یہِ فرق کَڑنہٕ یا بٔلکہِ تِمو کیٛاہ کوٚر گۄڈٕ کوٚر تِمو پاک تہٕ صاف رِزق کھٮ۪نٕچ کوٗشِش پَتہٕ آیہِ سَم حلال رِزق کھیوٚو اور اَمہِ پَتہٕ کیٛاہ اَمہِ پَتہٕ اگرے کلیٖلٕے اِنسان عبادت کَرِ پاک تہٕ صاف
آدابن ہز رعایت کرت تم پت اگر کم کلیلی انسان عبادت کر رب سند دربار تک تبولیت جام لاگ زن بہمو میانو عزیزو ہات رقص پڑو ہت رات کت مگر افسوس اس گر آمت سہ لک مکھت اس مشکوک لکمت کیا گھس تمو سنس کیا گھس تم رکوت کس شوب آس اور یہ پیغام معراج کہ اس تحف رب العالمین یت مقدس رات مز عطا کر اور ات تحفس قدر کر نمبر اک پابندی کر اور پابندی سیت سیت کیا کمل ذرائع آمدنی پنس آئی اہل ویال دن تلچ اس پن گھر خاندار تر تھوڑا محاسب کر جیسے دہس کاربار کر کاربار ونی جیسے کھانا دکان دار اور ام پہ کالچن بہوان ام پہ قلم تو کاپی تلان اس دہس حساب وزن کیا گو نقد کیا آو کتس کن نفع کیا آو نقصان کیا گو یہ ہر اس کاربار تم سن اصول چھ یہ تل حض اس کر سوچ یل اس قلم تلان ام پہ اما حلحل کوتا آو ات مز ما آئی سروپ کھانے سرام نقصان کور تیل کیا واض بوزان تیل کی واض بوزان تیل کمن بہت پہ مے گا ات مز مطلب یہ ونان خوش ناراض گان پہ دپان شاید یہ بدل کی تین ون تل حض وس مشکوک روپے زین پگہ معراج مقدس ٹھیک ات مز کرو نفلی عبادت شب خانی کرو ونا پتہ اون مشکوک روپین ہن چائے سموار کو سمر کس انقلاب یہ بچار بیٹھ مت عبادت تہذ عبادت تہ گئی نظائ پہ ان حلو ٹوٹ تل حس بہ نس حلو ٹوچن مخالف بہ نس شیرین مخالف کی بہ نس باقی چیزن یہ بچار ذکر فکر اس کر پن آخرت سوار آئے یہ توبہ کرنے آئے کس اون حلو بوڑ ٹبا مگر یہ پی یت میں یہ حلو ٹب بنو یہ پوس کتنے ات کس یہ کت مخالفت یہ مقدس رات یہ عاشقن ہند خاطر کیا بوڑ تحفہ ات انکار یہ عاشق زان امچ قدر مگر گڈ وچو لاگہ کس رپ خیال تھا یہ گومت خوش اعتقاد یہ پریشانی اس کرو کہ رب سانی یہ ٹھیک اس کرو دسگیر صبن ختم اون نا ڈبہور کاٹ سفید کاٹ کورسے خاش ٹھیک پے اون پیر صب دس ختمات پڑھن بوزوا یتھے اذان گئی ون دپ پیر صبس ول حس باجماعت حس پڑھو مسجد پیر صب تیار ہچ نفری یہ فرض جماعت من شریک فرض واجب نماز چھ فرض مسجد من یون باجماعت نماز پڑھن کیا واجب اہن ہچ مستحب چیز یل فرضس واجبس تو مستحبس ٹکراو گچھ مستحب چھ تراو یعنی ختم چھ بند کرن واجب چھ نماز چھ شریر چھ گژھن اتھے کٹ محفل میلاد آس محفل مولود آس جلسے میلاد آس نماز چھ فرض جلسے میلاد چھ مستحب چیز استباحی چیز چھ اور یم سات ظہرچ اذان گس کن شاید آپ نے اذان سنی ہے آپ پر لازم ہے رکاؤ جلسے آپ مسجد میں آ جاؤ اور با جماعت نماز ادا کرو لازم یہ چیز تو
شو لمحه فیلی اول نه مطلب چه کپی کن شاید اصلا من نوزیزو یه لیش نه مطلب کان کانفرنس کردم بیانر چو اصلا جیسی بوی کرو اس عظمت نبی کانفرنس چه نه کرم لگو اس بیانر پت کیا پت چی من بوزنی چی من کام تماش مشنی چی جا بیانا اکثر چی آزیمان تماش مشنی باز بوزنی نه کیا یعنی اس جو مولوی صاحب اس کی چھ پالو لگے تے اس کی چاد لگے تے اس کی دستار لگے کون ہے کس چز دیتا کات گاڑی میں جاؤ اصلی مقصد چھ آسا یہ پات یتھی اذان گس نا نیرن تیم اگر نیبر کہ ریڈ آس اگر ایت آس سان تر کن نین حلوا آس کن تیم لاگن تی کا مگر کو نماز پڑھن کیا پات من چھ 50% تیم آسا یم نماز چھ پارا اور قریباً 75% چتی ماسا یم نچن چھ آسا کیاز کیونکہ گری آسان درمت امنیت اس چھ تماش وچھ بیش چھ آسا تماش یہ چھ غلط اور اسے کر اللہ تعالی چھ مطلب کہ ستا توفیق دی من یہ شب کرن گہ سکوت دندا شریف گس ہا سگس حضرت بل گس کنت شے گس ٹھیک چھ کاری ثواب چھ مگر تخت من چھ فرائضن ہود اہتمام کر چھنا با جماعت چھ نماز پڑھ اور کیا چھ کرن کو یہ میری آنکھوں کا دیکھا ہوا راتس بیچ نہ تھے درود کھڑی کر ٹھیک پن دل گو منا پن وجود گو منا پر اور چھ کرن کو صبح یتھی فجر اذان ہے ولیو سا وے مچھو گئے پڑھو وچ پڑھو کو چھ نماز چھو فرض کو شب کھوئی چھو کاری ثواب مستحب اور اس چھ کی چیز بوزو یہ چھ بڑ لمحے فکریہ اس چھ اہل سنت والجماعت کی شیار تیم چیز بنائمت یہ مستحب چھ بے شک شیار بنائمت تیم اور یہ من پٹ شریعتن چھن تاکید کرمز کہ حالانکہ اہل سنت والجماعت کی شیار چھ بدل چیز چونکہ اس چھن تن علم کہ چھن پائی اور یہ تھی ضمن نات پر بیاکھ اکھ چیز چھ یہ میں عرض کریو کہ یس نبوت چھ آسان یہ چھ انسانس کیا قصبی یہ چھ محنت سے حاصل گژھان اور بلکہ یہ چھ رب سند عطا یمس سہ توڑے چھ نہ سوی گژھ کتھا ہے سمجھ اور بیچ بیاکھ اکھ چیز اللہ تعالی ہن چھ پنن انبیاء آسان معصوم کر مطلب یمن نش گناہ صادر گسان ون چھ مطلب کی چیز چھ آسان یمن اس چھ ونان لغزش یا ونو شریعتس مز تسامو اچھنا بچ ون کر مین عزیزن ایت غلطی ہے چھ گئی غلط او ولو سنجز باب حضرت آدم است چھ بہ اگر ہم نے اس طرح بے شک اور علماء نے کہا یہ کفر ہے بے شک کفر چھنا اس معنی تو غلطی کیسے کر آدم علیہ السلام اس گئی نا استغفر اللہ یہ تحقیر ہے بالکل کفر ہم کہتے ہیں اور اچھن باس میں ہم نے کوئی بات نہیں کی حالانکہ یہ بہت بڑی بات ہے بلکہ چھو کتابن میں صاف اوکیج چند کتابن میں فکر چند کتابن میں یہ مسئلہ لکھت کہ دوران درس قرآن تو سنت اسمز درس دنویز چھو اجازت امن چیزن ہم ذکر کر جیسے انچہ اس تفسیر پرنا تفسیر اسمز آو قصہ آدم بالکل ام ساتھ چھو اس اجازت امک بیان کر اور یم ساتھ میں حدیث المز آو اہن ذکر اور اس چھو بوتھی پڑھنا طالب علم ام ساتھ چھو اجازت فرماوان عام حالتن مز گشت امک تذکر کرو منع چھو بلکہ چھ امام احمد رضا صاحب فرما حرام چھو عام حالتن مز عام گفتگو مز امک تذکر کرو جیسے ون بتو آپ مثال کہ یوسف علیہ السلام تو حضرت زلیخا یوسف معاملہ گو یمک تذکر قرآن شریف اس مز فرماوان چھو امک تذکر کھلے عام کرو یہ چھ منع کیسے کیسے بلکہ فرموک سورہ یوسف تفسیر چھ خواتین پڑھناون منع تفسیر پڑھناون چھ امک منع منع خواتین کیسے
کیٛاہ سبب چھُ؟ چوٗنٛکہِ اگرے اَمیُک تفصیٖلٕچ تعلیٖم أسۍ دِمو خواتیٖنَن کہیں وہ اس چیٖز کو کسی دوٗسری جہت میں نہیں لے، وہ کسی دوسرے انداز سے اس کو نہ سمجھے، کتھا ہے سمجھ، بلکہ فرموک سورہ نورش تعلیم ما تفسیر دیو لازمی خواتین کتھا ہے سمجھ، تاکہ وہ افوت اور پاک کرداری کو سمجھے، کرم چھ اسی میں چیزیں نماز کے لیے چھ اسی چلو خیر، اور یا اس کات کہ اللہ تعالیٰ ہن چھ پنن انبیاء ازام یم یم چھن گناہو نش پاک کرمیت، وان چھ اکھ چیز جیسے کن سات چھ انبیاء ازام کانہہ کام کران بظاہر چھ اس دپان یہ کام چھن ٹھیک کیا مگر تتھ چھُ اکھ سبب آسان، تتھ چھُ علماء فرماوان یا سُہ چھُ بیانی جواز آسان، یعنی کُنہِ ساتہٕ ہیٚکہِ أکِس اُمتِیَس یہِ غلطی گٔژھِتھ تاکہِ تٔمۍ سٕنٛدِ خٲطرٕ معاملہٕ ہموار تھاوُن، جیسے یہِ مسلہٕ بنیو آز کال برونٛٹھ بنیو یہِ واریاہن کہِ مطلب یہِ کرنا درست ہے کہِ نہیں کرنا، جیسے امام ترمذی صٲبن چھُ اتھ پٮ۪ٹھ بابٕے گوٚنمُت کہِ نبی کریم صلی اللہ علیہ وسلمو چھا پنٕنہِ زندگی منٛز تھوٚد ؤتھِتھ بولہِ شریٖف پِشابہِ شریٖف کوٚرمُت کِنہٕ نہ، اتھ پٮ۪ٹھ چھُ بابٕے امام ترمذی صٲبن گوٚنمُت کہِ اکہِ ساتہٕ چھُ نبی کریم صلی اللہ علیہ وسلمو کھڑا بولہِ شریٖف کوٚرمُت پیشابہِ شریٖف کوٚرمُت، اور حضرت عایشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ فرماوان اگرے کانٛہہ شخص تۄہہِ یہِ دَپہِ کہِ نبی کریم صلی اللہ علیہ وسلمو چھُ پنٕنہِ زندگی منٛز زا تھوٚد ؤتھِتھ پیشابہِ شریٖف کوٚرمُت، تٔمۍ سٕنٛز تصدیٖق کٔرزیو نہٕ کیٚنٛہہ، چوٗنٛکہِ پتہٕ چھُ علماء کرام یی سمجاوان ہاں ایک مرتبہ آپ نے کیا، امیُک سبب کیاہ چھُ؟ امیُک سبب چھُ یی، علماء چھِ فرماوان چوٗنٛکہِ شاید اوس نبی کریٖم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن زانوی شریٖفن منٛز تکلیٖف، یا ییٚتہِ تہِ تِمو کوٚر شاید اوس اوٚنٛد پوٚک ناصاف، اور اگرے تِم بیچھایہِ تِہُنٛد یُس لِباسہِ مُبارک یہِ ہیٚکہِ ہا ناپاک گٔژھِتھ، یہِ چھُ سبب لیوٚکھمُت، مگر اصلی یُس سانیو فُکہاو لیوٚکھمُت چھُ وجہ سُہ چھُکھ لیوٚکھمُت نہ یہِ لیوٚکھ یِمو فرموکھ یہِ چیٖز کوٚر، کیازِ پٔتۍ کِنۍ ٲسۍ حضرت مُغیرہ رضی اللہ تعالیٰ عنہ اور یِمن فرموکھ نزدیٖک یِیِو نزدیٖک یِیِو، علماء چھِ امے سۭتۍ استدلال کران امیُک سبب اوس یہِ نبی کریٖم صلی اللہ علیہ وسلمو کوٚر یہِ چیٖز اور ہُمن دوٚپُکھ قریٖب یِیِو تاکہِ تِم واتنایَن یہِ چیٖز اُمتس تام، یہِ چیٖز واتنایَن اُمتس تام کہِ اگرے کٲنٛسہِ اِنسانس تکلیٖف آسہِ تٔمۍ سٕنٛدِ خٲطرٕ چھِ یہِ صوٗرت روزٕنۍ تاکہِ سُہ گژھِ نہٕ مجبوٗر گژھُن ترٛیِم کانٛہہ صوٗرت ژھانڈنہٕ خٲطرٕ، اور یِم کامہِ اگرے کُنہِ کُنہِ ساتہٕ گٔے یِم گٔے کَمہِ خٲطرٕ اُمت چھِ آسان، اور اَسہِ پَزن نہٕ یِمے چیٖز پَتہٕ اُچھالٕنۍ کیٚنٛہہ، اگرے کُنہِ ساتہٕ نبی کریٖم صلی اللہ علیہ وسلمن ہُنٛد اکثر عادت یہِ مُبارکہ اوس تِم ٲسۍ پَتھر بِہِتھ کانٛہہ چیٖز چٮ۪وان یا تناتی کانٛہہ، اگر تِم کانٛہہ چیٖز ٲسۍ نوش فرماوان یا کانٛہہ چیٖز ٲسۍ کیٛاہ تنوُل فرماوان تِہُنٛد عادت مُبارکہ اوس تِم ٲسۍ بِہِتھ تشریٖف ٲسۍ تھاوان زٔمیٖنَس پٮ۪ٹھ، اور اَمہِ پَتہٕ اگرے کُنہِ ساتہٕ تِمو کھڑا کانٛہہ چیٖز کوٚر، اور اَمیُک سبب چھُ یِہوے آسان کہِ کُنہِ ساتہٕ ما گژھِ کانٛہہ اِنسان یہِ چیٖز کرنہٕ خٲطرٕ تٔمۍ سٕنٛز خٲطرٕ گژھِ کیٛاہ صوٗرت روزٕنۍ، کیازِ اِسلام چھُ دیٖنہِ فِطرت، اَتھ منٛز چھُ وُسعت، اَتھ منٛز چھُ فی کٲنٛسہِ کیٛاہ خیال تھاوُن، یِم چھِ سبب، اور یی اوسُس عرض کران اگرے کُنہِ ساتہٕ کانٛہہ تسامُ یا کانٛہہ لفظِش کٲنٛسہِ نبیَس نِش صٲدِر چھِ گٔمُت اور تَتھ چھِ کانٛہہ کانٛہہ سۄ بٔڑ حِکمت پٔتۍ کِنۍ یوٚتھ نہٕ سون ذہن واتان، اَوَے فرموکھ تفاسیٖرن یا احادیٖث پَرناونَس منٛز اگرے اِنسانَس ضروٗرت پیٚیہِ تو اُن کو بیان کَرے، مگر عام گُفتگوٗہَس منٛز عام حالتَس منٛز، بٔلکہِ چھِ محتاط علما فرماوان تقاریٖرَن منٛز تہِ چھُ یِمن چیٖزَن ہُنٛد ذِکِر کَرُن منع، یعنی یِتھ کٲٹھۍ عام حالتَن منٛز قصے آدم چھِنہ سٲنۍ وایزیٖن وَنان فرماوان یہِ چھُنہٕ اِجازت کیٚنٛہہ، کیازِ اَمہِ سۭتۍ
ہو سکتا ہے کہ انسان منیت غلط ہو. اللہ تعالیٰ دین بول میں کچھ زیادہ عمل کرو توفیق. واخر دعوانا ان الحمدللہ.